السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، امید کرو تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز پرو أسۍ کلاس سیکنڈُک کشمیٖریُک سبق نمبر 12، یتھ ناو چھُ پلو پوشاک۔ اَمِکۍ کرو أسۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ، تۄہہِ کُس پوشاک لاگُن چھُ پسنٛد؟ تہٕ اَمیُک جواب چھُ اَسہِ لیوٚکھمُت۔ تہٕ گۄڈٕنِکۍ سوالُک جواب چھُ، اَسہِ چھُ قمیٖض تہٕ پتلوٗن لاگُن پسنٛد۔ سوال نمبر 2 چھُ، ونٛدس کُس پوشاک چھُو تُہۍ لاگان؟ تہٕ اَمیُک جواب چھُ، دوٚیمہِ سوالُک جواب چھُ، ونٛدس منٛز چھِ أسۍ پھٮ۪رن لاگان۔ یَتھ ترٛٲوِو فُل سٹاپ۔ سوال نمبر 3 چھُ وۄنۍ، تُہۍ کَمہِ دۄہ چھِو نٔوۍ یا خاص پلو لاگان؟ تہٕ اَمیُک جواب چھُ، اَمیُک جواب چھُ ترٛیٚیِمہِ سوالُک، أسۍ چھِ پننٮ۪ن بڑٮ۪ن دۄہن پٮ۪ٹھ نٔوۍ یا خاص پلو لاگان۔ ییٚتہِ ترٛٲوۍزیو تُہۍ بیٚیِس نِش پھیوٗر۔ یِتھَے کٔنۍ چھُ وۄنۍ سوال نمبر 4۔ سوال نمبر 4 چھُ، سکوٗل کُس پوشاک لٲگِتھ چھِو تُہۍ گژھان؟ تہٕ اَمیُک جواب چھُ، تہٕ سوال نمبر 4 جواب چھُ، سکوٗل چھِ أسۍ وردی لٲگِتھ گژھان۔ اَمہِ سۭتۍ مۄکلے گۄڈٕنِکۍ یِم ژور سوال۔ وۄنۍ چھُ ییٚتنَس سوال نمبر 3، جواب لیکھِو۔ جواب چھُ لیکھٕنۍ۔ اَمیُک گۄڈٕنیُک سوال چھُ، اکثر چھُ سون پوشاک ڈیش ڈیش مُطٲبِق آسان۔ تہٕ ییٚتنَس یی موسمہٕ مُطٲبِق آسان۔ یِتھَے کٔنۍ چھُ دوٚیِم سوال، صاف پلو لاگنہٕ سۭتۍ کِتھ چھِ أسۍ لبنہٕ یِوان؟ تہٕ اَمیُک جواب چھُ، تہٕ دوٚیمِس سوالُک جواب چھُ، صاف پلو لاگنہٕ سۭتۍ چھِ أسۍ مٲرۍ مٔنٛدۍ لبنہٕ یِوان۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم سوال، ٹی پی کَتھ چھِ وَنان؟ تہٕ اَمیُک جواب چھُ، تہٕ ترٛیٚیِمہِ سوالُک جواب چھُ، لداخس منٛز چھِ لوٗکھ کلس پٮ۪ٹھ پوشن ہُنٛد کجابہٕ لاگان، یتھ تِم ٹی پی ونان چھِ، تہٕ ییٚتنَس چھُ یہِ کجابہٕ۔ تہٕ وۄنۍ چھُ ژوٗرِم سوال، پننہِ سکوٗل وردی ہُنٛد رنٛگ لیکھِو۔ پننہِ سکوٗل وردی ہُنٛد رنٛگ چھُ لیکھُن، تہٕ اَمیُک جواب چھُ، اَسہِ چھُ قمیٖض سفید رنٛگہٕ تہٕ پتلوٗن سبز رنٛگہٕ۔ تہٕ وۄنۍ سوال عملی کٲم، اَمیُک ژوٗرِم سوال چھُ، وۄستاد پرٛژھِ بچن زِ أسۍ کُس پلو کَمہِ ساتہٕ چھِ لاگان؟ تہٕ یورٕ کَنہِ چھِ پلو دِتھ، تہٕ یورٕ چھِ اَسہِ ناو دِتھ کر چھِ أسۍ لاگان یِم۔ گۄڈٕ چھِ پھٮ۪رن، پھٮ۪رن چھِ أسۍ ونٛدس منٛز لاگان۔ یِتھَے کٔنۍ چھِ دوٚیِم قمیٖض یزار، قمیٖض یزار کر چھِ أسۍ لاگان؟ رٮ۪تہٕ کالہِ۔ یِتھَے کٔنۍ چھِ وردی، وردی چھِ أسۍ لاگان ییٚمہِ ساتہٕ سکوٗل گژھنہٕ وِزِ، ییٚمہِ ساتہٕ سکوٗل گژھان چھِ۔ یِتھَے کٔنۍ چھِ لوٚتۍ پلو، لوٚتۍ پلو چھِ أسۍ تاپس منٛز لاگان۔ ٹھیٖک چھا؟ تہٕ وۄنۍ چھِ ییٚتنَس سوال، بۄنہٕ کَنہِ دِنہٕ آمٕژ شکلہِ بٔرِو پننہِ پسنٛد رنٛگ۔ تہٕ یہِ چھِ ییٚتنَس آسان شکل دِتھ، یہِ چھُ تۄہہِ رنٛگ بَرُن۔ تہٕ یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ پَلو، یَتھ کٔرِو تُہۍ پننہِ مُطٲبِق رنٛگ، بیٚیہِ کٔرِو پتلوٗنَس تہِ۔ تہٕ یِتھَے کٔنۍ کٔرِو تُہۍ پننہِ مُطٲبِق أمِس رنٛگ، یُس تۄہہِ کلر پسنٛد چھُو۔ تہٕ وۄنۍ چھُ ٲخری سوال، سوال نمبر 6، اچھر رلٲوِتھ بنٲیِو نٔے لفظ۔ اچھر چھِ رلاوٕنۍ، بناوان چھِ نٔے لفظ۔ مثلاً، نوٗن پلس رے پلس میٖم بنیو نرم، یعنی نوٗن رے میٖم رم بنیو نرم۔ تہٕ یِتھَے کٔنۍ پٔرِو تُہۍ پانَے، بہٕ پَرٕ ییٚتنَس ڈایریکٹ، یِم چھِ اَسہِ رلٲومٕتۍ۔ یِتھَے کٔنۍ یہِ ییٚتنَس کُلۍ، ییٚتنَس یہِ سیٚکھ، تہٕ ییٚتنَس یہِ خام۔ تہٕ أتھی سۭتۍ مۄکلے ییٚمہِ سبقٕکۍ سٲلِم سوال جواب۔ اِنشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔